Assalamu alaikum. Az banao is dodal. Ye dodal banao is kashir ali. Zyadatar che is banawan dodal al parmi ali. Gol gol al yadan angris pat pumpkin che wanan. To sach me toh isit kormus aklet shiar. To yat kashir ali tisho varya mazdar dodal banan. To wami chije toh hi wii pasan pakiu karu shuru. The many bird hish kashir al. Ye zulhon is karhon saf, yemi shrapitsi, the tulhos ye a del. Agarasi pillar as garimujud, the pillar sitteco, tetimia, del as tulitiat. Andre bual kadet karo iset nik nik kash, the tau yet a palatas perti, a dom tau alakuni, snow is dirty, yatravo girl, yapwe a tome gases perti, a pressure cookrook ban, atmos numia ab, a dot liter. Tayum alakhans trau is yet pressure cookrookis banas mus. پٹھ تھاو ہس ڈکھن کر ہن بند تہ دمو اس یت سٹیم اس پیارو یت کال ات 5 ٹو 6 سیٹی نیرن 5 ٹو 6 سیٹی لگت آسن ونیم سینیم چ تہ بکھول یت ڈکھن تہ کر ہن چک تہ ال چھ سینیم چ تہ ون کیا کرو اس ون چھ مے تال تھمت بان تہ پٹھ چھ مے تھمت صاف یت منز اس ژامن چھ بناوان یہ چھ زٲیج دٔج آسان تہ یم ال کھنجہ تراو ہک أسۍ أتھۍ منزے ال کھنجہ سارے أتھۍ صافہ منز ترٲیتھ وٹو أسۍ ونہ تہ چڑو أسۍ یہ آب یتھ یہ تھاوو أسۍ الوُن یُتھ یہ سورُے آب یتھ وسہِ تہ بیٚیہِ دِمہوس سۭتۍ سۭتۍ مۄٹھ تہِ تہٕ مۄٹھ لٔگِتھ تھاوَن بہٕ یہِ الگ کُن تہٕ یپٲرۍ ترٛاو بہٕ بیٚیِس صافہِ منٛز یہِ زامہٕ دۄد یہِ چھُ الہٕ پلہٕ 400 gram یہِ زامہٕ دۄد تہٕ یہِ تہِ تھاوَن بہٕ چَکَس ترٛٲیِتھ چَکَس ترٛاوُن مطلب گوٚو کہِ یہِ تھاوَن بہٕ اَیزان یِتھَے کٔنۍ دَجہِ منٛز یُتھ یہِ سورُے آب یَتھ نیرِ تہٕ یہِ بَنہِ یِہوٚے ژامنہٕ ہِش یہِ روزِ خۄشِک اَمہِ سۭتۍ تہٕ تھاوَن بہٕ یہِ اَیزان تہٕ یہِ آب یوٗت کال یَتھ سورُے وَسہِ تہٕ یَپٲرۍ نی مےٚ یِم ڈوٗنۍ 10 تہٕ یِمَن ڈوٗنٮ۪ن 10 تھاوو أسۍ گوجہِ کٔڑِتھ تہٕ گوجہِ کٔڑِتھ تھاوو أسۍ یِم یَتھ پیٛالَس منٛز تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ یِم یَتھ مِکسی جارَس منٛز یِم ڈوٗنۍ گوجہِ تہٕ بیٚیہِ ترٛاوہوس سۭتۍ سۭتۍ یِم باقٕے ڈرٛاے فرٛوٗٹٕس یَتھ منٛز زَن پھیرنہِ گوجہِ اَکھ چَمچہٕ چھُ مےٚ نیُمُت بیٚیہِ چھِ یِم کینٛہہ کاجوٗ کِشمِش تہٕ بادام تہٕ یِم سٲری ڈرٛاے فرٛوٗٹ ترٛاووکھ أسۍ ییٚتہِ مِکسی جارَس منٛز پٮ۪ٹھ تھاوہوس ڈَکھنہٕ تہٕ مِکسَر گرٛاینٛڈَر اِستعمال کٔرِتھ بَناوو أسۍ یَتھ وۄنۍ پاوڈَر پاوڈَر چھِ وۄنۍ تیار تہٕ یہِ پاوڈَر تھاوہون أسۍ الگ کُن سایڈَس تہٕ یَپٲرۍ اوٚن مےٚ وۄنۍ یہِ شیٖشو بانہٕ تہٕ یَتھ منٛز ترٛاو بہٕ یہِ اَلہٕ گۄڈنٮ۪تھ یۄس اَسہِ یہِ چَکَس ٲس تھٲومٕژ کٔرِتھ تہٕ اَتھ دیُت مےٚ چِڑ تہٕ اَتھ بَنیو وۄنۍ یہِ پیسٹ تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ یہِ زامہٕ دۄد یُس اَسہِ چَکَس اوس تھوٚمُت ترٛٲیِتھ تہٕ زامہٕ دۄد سورُے ترٛٲیِتھ اَتھ ترٛاو بہٕ وۄنۍ یَتھ یہِ ڈرٛاے فرٛوٗٹ پاوڈَر أڑ حظ تھاوو أسۍ ییٚتھۍ مِکسی جارَس منٛزٕے یہِ لَگہِ اَسہِ پَتہٕ ضوٚرَتھ تہٕ اَتھَس منٛز ترٛاو بہٕ یہِ اوٚڑ چَمچہٕ زیُر یہِ چھُ شاہی زیُر تہٕ اَتھ دِژ مےٚ اَتھٕ سۭتۍ یِتھ کٔنۍ مُرَن تہٕ یہِ ترٛوو مےٚ ییٚتھۍ منٛزٕے تہٕ بیٚیہِ ترٛاوہوس نوٗنہٕ چَمچہٕ اوٚڑ تہٕ اَمہِ پَتہٕ رَلاوہون أسۍ یہِ دۄدَل یہِ چھُ واریاہ مَزٕدار یہِ دۄدَل گژھان أسۍ ہٮ۪کو یہِ بَنٲیِتھ فَٹافَٹ تہٕ ہٮ۪کو أسۍ یہِ شادِ پٮ۪ٹھ تھٲیِتھ ژۄچہِ مازَس سۭتۍ بَتَس سۭتۍ یا یِتھَے کٔنۍ ہٮ۪کو أسۍ یہِ کھٮ۪تھ تُہۍ بَنٲیزیو یہِ ضٔروٗری تۄہہِ یِیوٕ یَتھ مَزٕ تہِ تہٕ بیٚیہِ کھَسیو تۄہہِ یہِ پَسنٛد تہِ تہٕ اَصٕل پٲٹھۍ رَلٲیِتھ ترٛاوو أسۍ اَتھ اَکھ خاص چیٖز سُہ گوٚو یہِ ماچھ ماچھِ چَمچہٕ اَکھ زٕ ترٛاوو یَتھ پٮ۪ٹھٕ تہٕ رَلاوہون أسۍ وۄنۍ یہِ بیٚیہِ صحیح پٲٹھۍ یُتھ یہِ سورُے ماچھ یَتھ دۄدٕ اَلہِ سۭتۍ رَلہِ تہٕ اَمہِ پَتہٕ پھِرہون أسۍ یہِ بیٚیِس یَتھ شیٖشوٗ بانَس منٛز تہٕ ییٚلہِ تہِ اَسہِ پَتہٕ تھوڑا تھوڑا کھیٚنۍ آسہِ أسۍ کَڑو أڑٕ رَژھا تہٕ کھٮ۪مو یَتھ دۄدٕ اَلہِ منٛز چھِ آسان واریاہ طاقت واریاہ نیوٗٹرٛنٛٹسَس آسان منٛز تہٕ مَزٕ مَزٕ گژھِ یہِ بَناوٕنۍ تہٕ پَتہٕ کھیٚنۍ یہِ کَرہون أسۍ پٮ۪ٹھٕ وۄنۍ سٮ۪ٹ تہٕ پٮ۪ٹھٕ ترٛاوہوس یہِ ماچھ چَمچہٕ اَکھ بیٚیہِ تہٕ بیٚیہِ یُس اَسہِ یہِ ڈرٛاے فرٛوٗٹ پاوڈَر ہُریو تہٕ یہِ ترٛاوہوس پٮ۪ٹھٕ سَجاوہون اَمے سۭتۍ وٕچھو حظ کِژھ شوٗبِدار یہِ دۄدَل بَنے اَسہِ اَمہِ پَتہٕ تھاوو أسۍ یہِ گَنٹَس کھَنٛڈَس فِرٛجَس منٛز پَتہٕ کھٮ۪مہون أسۍ یہِ ٹھَنٛڈٕ ٹھَنٛڈٕ تہٕ وۄمید چھِ زِ تۄہہِ آسہِ یہِ أزِچ دۄدَل پَسنٛد آمٕژ تہٕ تُہۍ تہِ بَنٲیزیو تہٕ بیٚیہِ تھٲیزیو پَنُن خیال بِہِو رۄبَس حوالہٕ اَسَلامُ علیکُم.